السلام علیکم، آز بناوو أسۍ مزٕ دار لڈو، تِم تہِ موتی چوٗر لڈو۔ آز ہاوو بہٕ تۄہہِ اکھ آسان طریٖقہٕ، ییٚمہِ سۭتۍ أسۍ جلدی جلدی یِم موتی چوٗر لڈو بناوو تہٕ بیٚیہِ آسہِ یِمن واریاہ مزٕ۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ نیوٗ یہِ بوٚڑ شیٖشوٗ بانہٕ تہٕ یَتھ منٛز ترٛاوٕ بہٕ بیسن۔ بیسن ترٛاوٕ بہٕ یَتھ منٛز 2 کپ، یعنی 300 گرام۔ یَتھ ترٛاوو أسۍ آب ٹھٔہرِتھ ٹھٔہرِتھٕے تہٕ رلاوہون صحیح پٲٹھۍ تہٕ بناوہوس پیسٹ۔ أسۍ بناوو یَتھ پیسٹ نہ زیادٕ توٚن تہٕ نہ زیادٕ موٚٹ۔ یَتھ ترٛاوو أسۍ بیٚیہِ آبہٕ قطرٕ تہٕ رلاوہون صحیح پٲٹھۍ۔ وٕچھِو حظ، کیُتھ پیسٹ بنیو یَتھ۔ تہٕ یہِ تھاوَن بہٕ وۄنۍ 15 مِنٹَن سایڈَس کُن۔ 15 مِنٹ گٔژھِتھ رلاوَن بہٕ وۄنۍ یہِ بیٚیہِ۔ تہٕ رلٲوِتھ زالہٕ بہٕ یَپٲرۍ گیس، گیسَس پٮ۪ٹھ تھاوٕ بہٕ یہِ تٲو۔ تایہِ منٛز چھُ مےٚ نیوٗمُت رِفاین تیٖل ہنا زیادَے پَہَم۔ تہٕ یہِ تیٖل گرم گٔژھِتھ ترٛاوو أسۍ ییٚمہِ چونٛچہِ سۭتۍ یَتھ یہِ بیسن پیسٹ۔ یہِ ترٛاوو أسۍ یِتھ کٔنۍ دوٗر دوٗرٕے تہٕ اَمہِ پَتہٕ تَلو أسۍ یہِ۔ یہِ کَرو أسۍ تیار یوٚت کال نہٕ یِم لایٹ برٛاوُن گژھن۔ تہٕ لایٹ برٛاوُن گٔژھِتھ کَڑَکھ بہٕ یِم نٮ۪بر یَتھ پلیٹَس منٛز۔ تہٕ یِتھَے کٔنۍ کَرو أسۍ بیٛاکھ لیٚو تہِ تیار تہٕ ترٛاوو أسۍ ییٚتھۍ پلیٹَس منٛز۔ یَتھ بَنَن اَسہِ یِم پکوڑٕ ہی۔ تہٕ یِم سٲری تیار گٔژھِتھ وٕچھ حظ کۭژاہ برکت درٛاے یَتھ۔ تہٕ اَمہِ پَتہٕ ترٛاوَکھ بہٕ یِم پکوڑٕ یَتھ مِکسی جارَس منٛز۔ تہٕ یَتھ منٛز ترٛٲیِتھ تھاوٕ بہٕ پٮ۪ٹھٕ یَتھ وۄنۍ ڈَکھنہٕ۔ تہٕ مِکسر گرٛاینڈر یوٗز کٔرِتھ بَناوو أسۍ یَتھ پاوڈر۔ وٕچھِو حظ، پاوڈر بَنہِ یَتھ تہٕ یہِ ترٛاوٕ بہٕ بیٚیہِ یَتھ بانَس منٛز۔ تہٕ باقٕے پکوڑَن تہِ بَناوو أسۍ پاوڈر تہٕ کَرو أسۍ جمع یَتھ بانَس منٛز۔ بانَس منٛز جمع گٔژھِتھ وٕچھِو لڈوَن خٲطرٕ کِژھ پاوڈر بَنے اَسہِ ییٚمہِ بیسنٕچ۔ تہٕ اَمہِ پَتہٕ أنۍ مےٚ بیٚیہِ تٲو، یہِ تھٲو مےٚ گیسَس پٮ۪ٹھ تہٕ یَتھ منٛز ترٛاوٕ بہٕ آبہٕ کپ اَکھ تہٕ بیٚیہِ ترٛاوٕ بہٕ یِم کھنٛڈَس 200 گرام یَتھ منٛز۔ یَپٲرۍ چھِ مےٚ کَپَس منٛز نِمٕتۍ آبَس ترٛےٚ یِم چمچہٕ، اَتھ منٛز ترٛٲے مےٚ یِم اورینج ایسَنٕس ترٛےٚ قطرٕ تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ منٛز یہِ کۄنٛگہٕ پٔترِ زٕ ژور تہٕ یہِ رلاوہون أسۍ اَصٕل پٲٹھۍ۔ تہٕ اَصٕل پٲٹھۍ رلٲوِتھ ترٛاوَن بہٕ یہِ ییٚتھۍ کھنٛڈٕ آبَس سۭتۍ۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ سبٕز ٲلہٕ پاوڈر اوٚڑ چمچہٕ۔ تَلہٕ تھوٚو مےٚ وۄنۍ گیس میٖڈیَم فٕلیم پٮ۪ٹھ تہٕ یہِ گرٛٮ۪کناوہون أسۍ صحیح۔ یہِ گژھِ مۄٹُن وۄنۍ یہِ کھنٛڈٕ آب۔ تہٕ کینٛہہ مِنٹ گٔژھِتھ چھُ وۄنۍ سون کھنٛڈٕ آب تیار۔ وٕچھِو حظ، یہِ چھُ مۄٹیومُت تہِ۔ تَمہِ پَتہٕ کَرٕ بہٕ وۄنۍ گیس بنٛد تہٕ یہِ والَن بہٕ ییٚمہِ گیسہٕ پٮ۪ٹھ تہٕ یَتھ منٛز ترٛاوٕ بہٕ یہِ بیسن پاوڈر یُس اَسہِ تیار تھایے کٔرِتھ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ گٮ۪وَس 2 چمچہٕ۔ تٲو چھِ تھوڑا وُنہِ گرمٕے تہٕ یہِ گٮ۪و کُملہِ پانَے۔ تہٕ گٮ۪و کُملِتھ ترٛاوٕ بہٕ یَتھ یہِ 1-2 چمچہٕ پھیٖرنہِ گوجہِ تہٕ رلاوہون أسۍ وۄنۍ یہِ صحیح پٲٹھۍ۔ وٕچھِو حظ، یہِ چھُ صحیح پٲٹھۍ وۄنۍ رلاوُن۔ یہِ چھُ وُنہِ خۄشکٕے۔ اگر تۄہہِ باسِوٕ کہِ آب چھُ کم، تُہۍ ہیٚکِو 1 کپ بیٛاکھ کھنٛڈٕ آبہٕ تیار کٔرِتھ تہٕ یَتھ ترٛٲیِتھ۔ وٕچھِو حظ، یہِ کھنٛڈٕ آب ترٛوو اَسہِ یَتھ سَکہٕ بُلٕے، تِکیٛازِ گرم گرم ترٛاونہٕ سۭتۍ ہُنہِ پَتہٕ یہِ تہٕ پَتہٕ ٹھنٛڈٕ گٔژھِتھ بَناوو أسۍ اَتھ لڈوٗ۔ وٕچھِو حظ، 10-15 مِنٹ پیٛارو أسۍ، یوٚت کال یہِ وۄنۍ تھوڑا سا ٹھنٛڈٕ گژھِ تہٕ اَمہِ پَتہٕ چھُ اَسہِ وۄنۍ یہِ تیار تہٕ وۄنۍ لاگو أسۍ لڈوٗ بَناوٕنۍ۔ بہٕ تُلہٕ اَتھٕ سۭتۍ، یِتھ کٔنۍ پیڑٕ چھِ أسۍ تُلان ژۄچَن باپَتھ، یِتھَے کٔنۍ تُلو أسۍ تہٕ لاگو أسۍ لڈوٗ بَناوٕنۍ اَکہِ اَکہِ تہٕ ترٛاوو یَتھ پلیٹَس منٛز۔ وٕچھِو حظ، گوٚو اَکھ، یہِ گوٚو حظ دوٚیِم، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ، نَو، 10، 11، 12، 13 تہٕ 14۔ 14 لڈوٗ بنے اَسہِ بٔڑۍ بٔڑۍ۔ یہِ آسہِ اَلہٕ پَلہٕ 1.5 کِلوٗ بنیومُت اَسہِ یہِ لڈوٗ، اگرے أسۍ یہِ تولو۔ تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم أزِکۍ لڈوٗ پسنٛد آمٕتۍ۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کیٛاہ چھُو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاءاللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپِیَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔